آداب، خبرٕ وِستار سان۔ 2022 مۄکلیو تہٕ 2023 آو۔ گۄڈٕ چھُنہٕ تران فِکرے ییٚتہِ کُس ؤری کپٲرۍ چھُ نیران تہٕ نوٚو ؤری کپٲرۍ چھُ یِوان۔ پوٗرٕ دُنیاہَس سۭتۍ سۭتۍ چھِ کٔشیٖرِ منٛز تہِ ہیپی نیو ایئر ادب تہٕ احترام سان مناونہٕ یِوان۔ نوٚو ؤری چھُ پانَس سۭتۍ نٔو آش ہٮ۪تھ یِوان، مگر اَسے بجلی بتٮ۪ن منٛز سیوٚد ییٚتہِ گاشی دَرِ ہے، سون ہیپی نیو ایئر اوس سُے۔ کٲشرِس خٲطرٕ چھُ بس تٲریٖخ بدلان، معاملات یِتھۍ ٲسۍ، تِم چھِ تِتھۍ۔ 2022 منٛز روٗد ٹوٗرِسٹن ہُنٛد زبردست رش کہِ کنس پھش دِنس ٲس نہٕ کٲنٛسہِ فرصت۔ یِم رشہِ خبرٕ بوٗزِتھ اوس بۄنہٕ گامہٕ کِس امہٕ لالس تہِ دۄہس منٛز ژورِ پھِرِ پنُن پان ٹوٗرِسٹے باسان۔ ویسے تہِ ٲس امہٕ لال سٕنٛز خاندارِنۍ امہٕ لالس امہِ برونٛہہ تہِ ونان کہِ ژٕ چھُکھ میٲنِس گرس منٛز اکھ ٹوٗرِسٹ، صُبحٲے چھُکھ نیران، شامس چھُکھ واپس پھیران۔ 2022 منٛز آو أکِس محکمس کمچس دن اتھِ، سُہ گوٚو وقف بورڈ، ییٚمۍ وٕچھان وٕچھان تمام آستانن تہٕ درگاہن پٮ۪ٹھ ؤری وادو پٮ۪ٹھ موٗجوٗد مُجٲوِر تہٕ بٔڑۍ بٔڑۍ نیازٕ صندوٗق اندوٗک کُن بیہنٲے۔ حالانکہ اتھ پٮ۪ٹھ اوس لُکن ہُنٛد مِلا جُلا ردِ عمل۔ کینٛہہ ٲسۍ ونان یہِ گوٚو غلط، کینٛژو ووٚن یہِ گوٚو اصل، مگر افسرو ووٚن أسۍ گٔیہِ بدل۔ لُکھ چھِ نذر و نیاز دِوان لچھِ بوٚد، مگر فِکرے چھُنہٕ تران یہِ کتھ پیٹہِ چھُ گوٚد۔ عیٖد گاہ تہِ روٗد 2022 منٛز سُرخین منٛز۔ افسرو کوٚر اعلان کہِ اتہِ بنہِ وۄنۍ کینسر ہسپتال۔ یہِ بوٗزِتھ ییٚتہِ عام لُکن ڈوٚل حال چال۔ نوجوانو ووٚن، اسہِ ؤنۍ تو خۄدارا، أسۍ کتہِ گِنٛدو کرکٹ تہٕ فٹ بال؟ کینٛژو ووٚن اکھتُے، اسہِ حض چھُ اپارِ محلہٕ ماتامال۔ فی الحال بچوو 2022 منٛز یہِ عیٖد گاہ بال بال، مگر نٔوِس ؤریَس منٛز ہیٚکہِ بیٚیہِ یُتھُے کٲنٛسہِ تہِ یِتھ خیال، ہرگاہ کٲنٛسہِ افسرس باسہِ سیٖکس گژھِ کھسٕنۍ میٛٲنی دال۔ اکہِ اندٕ محکمہٕ بجلی ہُنٛد سمارٹ میٹر تہٕ بیٚیہِ اندٕ سٲنۍ سمارٹ سٹی۔ 2022 منٛز کٔر اَسہِ پوٗرٕ پٲٹھۍ سمارٹ بننٕچ کوٗشش۔ لُکن چھِ وۄنۍ اُمید کہِ نٔوِس ؤریَس منٛز یِم سڑکہٕ، گلی، کوچہِ 2022 منٛز سمارٹ آیہِ کھننہٕ، معٲفی دِیِو، پرٛاٹنہٕ آیہِ، تِمن یِیہِ نَیہِ ؤریہِ چونٛٹھ بنٛد کرنہٕ۔ لُکن ہُنٛد وَنُن چھُ کہِ اگر ییٚمہِ ؤریہِ تہِ یِمن سڑکن چونٛٹھ بنٛد کرنہٕ آو، تیٚلہِ روزو أسۍ حسبِ رٮ۪وایت، حسبِ دستوٗر پننُے چونٛٹھ بنٛد تھٲوِتھ۔ ؤری وادو پٮ۪ٹھ مچومُت ہونٮ۪ن ہُنٛد قہر روٗد 2022 منٛز تہِ جٲری۔ لُکھ روٗدۍ ییٚمہِ ؤریہِ تہِ دھرمیندرُن تہٕ تٔمۍ سُنٛد سُہ ڈایلاگ بڑٕ مشہوٗری سان یاد کران، یتھ منٛز تٔمۍ از برونٛہہ 40 ؤری ووٚنمُت اوس، "کتے میں تیرا خون پی جاؤں گا۔" ہوٗنۍ ٲسۍ أتی، وُنہِ اوس تِہُنٛد علاج باقٕے۔ ہنگامہٕ ووٚتھ تَمہِ وِزِ، ییٚلہِ لال منڈی ہاپُت أنٛدی نظرِ گوٚو، ییٚمہِ نفرس چپہٕ سۭتۍ تُج تٲر گنجہِ۔ 2022 منٛز ییٚمہِ آیہِ جنگلی جانور وۄنۍ شہر تام وٲتۍ، لُکن چھِ وۄنۍ پریشٲنی کہِ یِہُنٛد نوٚو نِشانہٕ گژھِ نہٕ وۄنۍ آسُن گھنٹا گھر، تِکیازِ یِمن تہِ روٗد نہٕ وۄنۍ کٲنٛسہِ ہُنٛد ڈر۔ 2022 روٗد محکمہٕ تعلیٖم خٲطرٕ تہِ اہم، تِکیازِ دم گوٚو سارنٕے، ییٚلہِ مارٕچ سیشنُک اچانک اعلان کرنہٕ آو۔ اعلان چھُ بہرحال اعلان، یہِ گوٚو تہٕ گوٚو۔ سۭتی مول موج تہِ گوٚو، شُر تہِ گوٚو، امتحان تہِ گوٚو، پوٗرٕ سیشن اند ہٮ۪تھ گوٚو۔ مارچس منٛز ٲسۍ سکوٗل کھُلان، شُرۍ ٲسۍ نوٮ۪ن کلاسن منٛز گژھان۔ وۄنۍ ییٚمہِ ساتہٕ یی مارٕچ، شُرٮ۪ن چھِ ٹارچ ہاوٕنۍ، یِم کتھ کلاسس منٛز بیہن، پرٲنِس منٛز کِنہٕ نٔوِس منٛز۔ ؤری 2022 آو کینسل لسٹ ؤری گھوشت کرنہٕ۔ ییٚتہِ کُنہِ کانٛہہ لسٹا درٛاو، سُہ گوٚو اند ہٮ۪تھٕے کینسل۔ پینسلٕکۍ پٲٹھۍ نِوِکھ بے روزگار نوجوان شارپ کرنہٕ کہِ بہانہٕ اند ہٮ۪تھٕے کھتٲوِتھ۔ وۄمید چھِ کہِ 2023 یی بے روزگارن روزگار ہٮ۪تھ، نتہٕ ہرگاہ دھاندلی یِتھے کُن روٗز گژھان، یِم بِچٲرۍ ہٮ۪کن کھٮ۪تھ زہر پھٮ۪کھ۔ ایپل یہِ پوٗرٕ انڈسٹری گٔے تِتھ کٔنۍ اچانک کرپل، ڈبل نہٕ کینٛہہ بلکہِ ٹرپل قۭمتھ یتھ ژوٗنٛٹھِ پیٹہِ یِوان اوس، تتھ مِلیو پھُٹووٹ۔ کٲنٛسہِ توٚر نہٕ فِکرِ ٲخٕر مسلہٕ کیٛاہ۔ یتھ ژوٗنٛٹھِس وننہٕ اوس یِوان، "An apple a day keeps the doctor away"، سۄ گٔے انڈسٹری اند ہٮ۪تھ ژوٗنٛٹھ ہٮ۪تھ اوے۔ لُکھ چھِ وٕنہِ تہِ کران ہاے ہے۔ نیران نیران دیُت 2022 شیٖن سۭتی 5G۔ اِفی جی گٔے آز 2 دۄہ کٲنی پٮ۪ٹھ 5G signal ژھانڈان۔ وۄنۍ کُس وَنہِ تٔمِس 1100 فونَس نَے چھُنہٕ 5G چلان؟ بیٚیہِ یِہِنٛدِس علاقَس چھِ وٕنہِ 5G چہِ رَگَے ژٔٹِتھ۔ 2022 درٛاو، 2023 آو۔ اُمید کرو نوٚو ؤری یی امن تہٕ خۄشحٲلی ہٮ۪تھ۔ بیٚیہِ اَمہِ ورٲے ہٮ۪کو نہٕ أسۍ وۄمید تہِ کِہیٖنۍ کٔرِتھ، نتہٕ ہرگاہ أسۍ بیٚیہِ روٗدۍ پٮ۪تھ، تیٚلہِ چھَس ہِشی کتھا۔ ؤری روزِ یِوان، ؤری روٗز گژھان، بس وٮ۪تھ روٗز پکان، وٮ۪تھ روٗز پکان۔ Wishing you all a very happy new year.